وٕچھ مےٚ زٕے وَلِم وَلِم أمِس سَر تٔمِس یہِ آسہِ سہوٗلیت تٔمِس چھا پَتہ کِتھ کٔنۍ وَسُن پانٛژھ جلال صٲب آسہِ آبایہِ باقٕے لُکن ہاوان ہینٛڈیکیپس کۭتیاہ مسلہٕ مُشکِلات چھِ کھسنس تہٕ بسس منٛز دٔیمِس پورس أمیٖن صٲب مےٚ چھُ تَتھ ہیوٚر کھسُن مےٚ سۭتۍ پَتہٕ یہِ کیاہ چھُ کران أمِس حظ چھِ واریاہ کَمزوٗری یہِ چھُ واریاہ نہ واریاہ چھےٚ کَمزوٗری ظہوٗر صٲب سرکار چھِ دَپان ریمپ بَنٲیِو سا یِمن چھِ ہینٛڈِکیپَن آرام واتناوان تُہۍ کیاہ أپیٖل پَننہِ طرفہٕ دِوان گورمینٹَس پَنٕنہِ زَبٲنۍ کیاہ تُہُنٛد مسیج یِمن یِم حظ چھِ ضروٗری ریمپ چھِ ضروٗری ییٚکیاہ وٕچھ کوٗتاہ ٹایم لوٚگ أسۍ تہِ آسو ٲدۍ ؤتھمٕتۍ اگر ریمپ آسہِ ہا سرکارٕے وعدٕ کران بٔڑۍ بٔڑۍ حِساب بَناوان ریمپ یہِ حظ چھِ توٚتام تہِ کَتھ حظ کران سٲری مگر ہاوُن آسان میٖڈیا ہسا یوت بَناوان چھِنہٕ کینٛہہ شُکریہ تۄہہِ کٔر اَسہِ کَتھ باتھ خۄدا حافِظ.